استغفر اللہ، استغفر اللہ۔ تُہۍ وٕچھِو یہِ ویٖڈیو بَنہِ کیٛاہ یَتھ کٲشِر قومَس۔ تُہۍ وٕچھِو یہِ ویٖڈیو، ویٖڈیو کٔرۍزیو بیٚیہِ ضروٗری شِیر۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھِ میٲنِس وٲلِد صٲبٕنۍ جنت گار سٕنٛز ٹوٗپۍ۔ وۄنۍ گٔے میٲنِس مٲلِس درٛامتِس حظ ییٚمہِ دُنیا 35 دۄہ۔ اوس نہٕ مےٚ یہِ ویٖڈیو کھالُن، ٹوپہِ ہُنٛد ویٖڈیو کیٛاہ کھالہٕ بہٕ؟ تہٕ یہِ چھجے مےٚ ٹوٗپۍ، مےٚ دوٚپ بہٕ لاگہٕ پانَس، کیونکہِ جٲیِز چھِ پنٛنِس مٲلۍ سٕنٛدۍ پَلو لاگٕنۍ یا ٹوٗپۍ وغیرہ کیٛاہ چھِ۔ تہٕ مےٚ پیٚیہِ اچانک اَندَر کُن حظ ییٚکیٛاہ ییٚتنَس نظر یَتھ، ییٚکیٛاہ ییٚتنَس۔ ہیٚکِو تُہۍ وٕچھِتھ، ییٚتہِ چھِ ٹیپ پَن دِتھ یَتھ حظ۔ تہٕ مےٚ دوٚپ، چلو، ہیٚکہِ ٲسِتھ۔ مےٚ لوٚم اَتھ تہٕ اَتہِ حظ درٛاو ییٚکیٛاہ یہِ تٲویٖز لِفافَس منٛز نیُک بَنٲیِتھ۔ ییٚکیٛاہ چھِنہ گٔدۍ یَتھ، ییٚتہِ چھِ سٕژنہِ سۭتۍ اَتھ ٹیپ آمٕتۍ دِنہٕ ژۄپٲرۍ ییٚکیٛاہ یِتھ کٲٹھۍ۔ تہٕ وۄنۍ کوٚر نہٕ مےٚ شک کٲنٛسہِ، مےٚ کوٚر گۄڈٕ پیٖر صٲبَس فون، دوٚپمَس، ہے پیٖر صٲب، یہِ حظ چھِ یِتھ کٲٹھۍ درٛاو تٲویٖز، تہٕ یہِ چھِ حظ صحتہٕ خٲطرٕ اَتھ آمُت تھاونہٕ، کیونکہِ میون وٲلِد صٲب اوس بٮ۪مار۔ ہٮ۪کان چھُ کانٛہہ ما آسہِ ہا، کٲنٛسہِ ما آسہِ اوٚنمُت، ماجہِ ما آسہِ اوٚنمُت أمِس صحتہٕ خٲطرٕ۔ وۄنۍ کوٚر مےٚ ماجہِ کَنفٲرٕم، دوٚپُن، نہ، مےٚ نہ اوٚن نہٕ یہِ تٲویٖزٕے، ٹوپہِ کیٛازِ لاگو أسۍ تٲویٖز؟ تہٕ وۄنۍ کوٚر مےٚ تٔمِس فون، دوٚپُن، گوٚبریا، یہِ نہ چھُنہٕ صحتہٕ خٲطرٕ کینٛہہ، یہِ چھُ سحر ڈالنہٕ خٲطرٕ تٲویٖز، کٲشِر پٲٹھۍ چھُ یہِ سحر آمُت کرنہٕ۔ تہٕ پروردگار کٔرنَس قہر، ییٚمۍ یہِ کوٚرمُت چھُ۔ گۄڈٕنیتھٕے میٲنۍ مٲلۍ کھیوٚمُت کیٛاہ اوس نہٕ ژےٚ؟ یہِ چھا وۄپَر چھا، پَنُن چھا، تٔمِس تام واتنٲیِو میسیج۔ ییٚمہِ دُنیا درٛاو میون مول، مگر انشاء اللہ الرحمن، انشاء اللہ الرحمن، پروردگار کَرنے ییٚتی کَرنے قہر۔ یِمو اَتھو یَتھ منٛز ٹوپہِ تھووُتھ یا کٲنٛسہِ ہِنٛدۍ اَتھٕ تھاونووُتھ، تِم اَتھٕ پیٚنو ؤسۍ انشاء اللہ الرحمن۔ تہٕ زیادٕ یِم قبرن منٛز شۄنٛگِتھ چھِ، تِم چھِ سحرو سۭتی شۄنٛگِتھ۔ اَسہِ چھِ پَے، یہِ چھِ حدیث پاک، قبرن منٛز یِم شۄنٛگِتھ چھِ، تِم چھِ سحرو سۭتی شۄنٛگِتھ۔ تہٕ بٮ۪مار تہِ پوٚوُن تۄہہِ میون مول۔ انشاء اللہ الرحمن، ییٚمۍ یہِ کوٚرمُت چھُ، تٔمِس تام گٔژھ یہِ میسیج واتٕنۍ۔ پروردگار کٔرنے ییٚتی، کٔرنے رسول رحمت صلی اللہ علیہ وسلم، کٔرنے رسوٲیی تَتہِ تہِ، ییٚتہِ تہِ، قبرِ اندر تہِ، کھۄڈٕ کٔمۍ ؤتھنے قبرِ اندر، وسان وسٲنی ترٛٲونے پروردگار کھۄڈٕ کٔمۍ، ییٚمۍ یہِ سحر کوٚرمُت چھُ، چاہے میٲنِس مٲلِس، چاہے کٲنٛسہِ تہِ یہِ سحر چھُ یِوان کرنہٕ، تٔمِس کٔرِن پروردگار نیست و نابوٗد۔